السلام علیکم مےٚ چھُ اُمید کہِ تُہۍ ٲسِو سٲری ٹھیٖک تہٕ اَصٕل پٲٹھۍ ٲسِو اوترٕ کِس وِلاگَس منٛز وَنیمو مےٚ تۄہہِ کہِ بہٕ ہاوو تۄہہِ اَستان تہٕ آز ہاوو بہٕ تۄہہِ سُہ اَستان گۄڈنٮ۪تھ چھِ مےٚ ماز اَننہِ گژھُن تہٕ تورٕ یِتھ گژھو أسۍ سکوٗل تہٕ پَتہٕ ہاوو بہٕ تۄہہِ تَپٲری اَستان چھُٹی پَتہٕ تِکیٛازِ اَستان چھِ تٔتی نزدیٖکٕے تہٕ پٔکِو گۄڈنٮ۪تھ گژھو أسۍ ماز اَننہِ پَتہٕ نیرو سکوٗل تہٕ پَتہٕ ہاوو بہٕ تۄہہِ اَستان بہٕ درٛاوُس ماز اَننہِ کہِ تُہۍ ہیٚکِو وٕچھِتھ یہِ کیٛاہ یَپٲرۍ کۭژاہ وَنَل بَلاے اَکھ چھِ یورٕ چھِ وٕنکٮ۪نَس بَجیمژٕ 9:30 مگر توتہِ چھِ وَنَل بَلایا اَکھ اَتھے چھَنہٕ یِوان کینٛہہ دُکان تہِ چھِ وٕنہِ أڑۍ بَنٛدٕے تُہۍ وٕچھِو یار مطلب وَنَل کۭژاہ چھِ مطلب اَتھے چھَنہٕ یِوان سہل سہل یورٕ چھِ تۭر بَلایا اَکھ تہِ چھَنہٕ یِوان سَمجھی یار اوہ اوہ وۄنۍ کَر واتہٕ بہٕ تور تَتھ ماز وٲلِس نِش یار پَتہٕ رَٹہٕ بہٕ ماز مےٚ گژھِ تیٖتِس کالَس سردی یار اوہ تُہۍ وٕچھِو یار وَنَل کۭژاہ چھِ اوہ سہ سہ اَتھے چھَنہٕ یِوان سہل سہل یی چھِ وَنَل اوہ ٲخٕر کار ووتُس بہٕ یار ماز اَننہِ وۄنۍ رَٹو ییٚتہِ ماز أسۍ تہٕ نیرو گَرٕ اَسہِ کھیوٚو بَتہٕ وَتہٕ تہٕ وۄنۍ کَرو أسۍ کٲم بہٕ درٛایَس بیٚیہِ واپَس سکوٗل کُن یُتھُے اَسہِ چھُٹی گژھِ أسۍ ہاوو تۄہہِ اَستان سورُے اِنشاء اللہ بَس تور گژھن دِنۍ آز بہٕ وِلاگ وٕچھزیو برابر اٮ۪نڈَس تانۍ تِکیٛازِ وِلاگَس منٛز یی اِنشاء اللہ واریاہ زیادٕ مَزٕ تہٕ پٔکِو تہٕ أسۍ وٲتۍ اَستان تُہۍ ہیٚکِو مطلب اَستان وٕچھِتھ مطلب مےٚ چھِ پٔتۍ کِنی کیٛاہ اَستان تُہۍ ہیٚکِو وٕچھِتھ تۄہہِ ہاوو بہٕ ہُتھ پٲٹھۍ بیک کیمرا سۭتۍ تہِ اَستان تہٕ یہِ ہیٚکہِ یہِ وَنیو تۄہہِ أمۍ سُنٛد ناو مطلب ییٚتہِ کُس چھِ اَستان ییٚتہِ چھِ حضرت بابا عثمان رینا یُس دَفن چھِ ییٚتہِ تہٕ وٕچھِو تُہۍ وۄنۍ یہِ اَستان یہِ چھِ واریاہ زیادٕ خوٗبصوٗرت تہٕ مٲلکی دۄہ چھِ ییٚتہِ واریاہ زیادٕ بھیٖڑ لَگان بہٕ ہٮ۪مو تۄہہِ مطلب یہِ تھوڑا بٕتھِ کَنۍ اَصٕل پٲٹھۍ ہاوُن تُہۍ ہیٚکِو وٕچھِتھ یہِ أنٛدٕر ژاوُس نہٕ بہٕ کیٚنٛہہ تِکیٛازِ احترام چھُ بوٚڑ چیٖز تہٕ وٕچھِو تُہۍ وۄنۍ یہِ تہٕ یَپٲرۍ چھِ مٲلکی دۄہ دیٖدار ہاوان بیٚیہِ بیٚکہِ سایڈٕ تہٕ وٕچھِو تُہۍ اَستان مےٚ ووٚنمو تۄہہِ مطلب یہِ نیٚبرٕ کِنۍ یہِ اَستان تۄہہِ ووٚنمو مےٚ اَسہِ کیٛازِ ہیٚکہِ نہٕ اورٕ اَنٛدَر أژِتھ تہٕ وۄنۍ پَرو أسۍ کَلاس تہٕ پَتہٕ اگر چَلیو تہٕ پَتہٕ ما ہٮ۪کو بیٚیہِ تیوٗتاہ ہٲیِتھ نَتہٕ نہٕ کِہیٖنۍ اگر اَسہِ مَرضی گٔے تہٕ وۄنۍ کھَسو أسۍ ہیوٚر کَلاس منٛز پَرو أسۍ کَلاس پٔکِو یہِ کُل یہِ چھِ حضرت بابا عثمان رینا لَگومُت یہِ ہیٚکِو تُہۍ وٕچھِتھ تہٕ یہِ کوتاہ چھُ کھۄکھ گوٚمُت أنٛدرٕ کِنۍ چھُنہٕ توتٮ۪ن ہۄکھا یوٗت گٔژھِتھ تہِ اگر کانٛہہ بیٚیہِ کانٛہہ کُل آسہِ تہٕ وٕچھِو تۄہہِ مطلب یہِ چھُ تٔمی لَگومُت حضرتی کیٛاہ چھُ ناو حضرتی بابا عثمان رینا تٔمی چھُ یہِ لَگومُت مطلب اَتھ منٛز چھِ واریاہ چھِ یِوان یور تہٕ تٔمۍ چھِ ییٚمہِ منٛز یہِ تیٖل کَڑان تہٕ مَتھان تہٕ دَپان اَمہِ سۭتۍ گژھِ شفا تہٕ اَتھ اَسہِ چھِنہٕ تیوٗت مطلب علم کیٚنٛہہ کہِ أسۍ کیٛاہ ہٮ۪کو ؤنِتھ مطلب واریاہ چھِ مطلب وَنان تہٕ أسۍ نیرو وۄنۍ گَرٕ کُن بہٕ ووتُس وۄنۍ گَرٕ وۄنۍ کَرو أسۍ وِلاگ ییٚتہِ اٮ۪نٛڈ اِنشاء اللہ آسیو تۄہہِ یہِ وِلاگ واریاہ زیادٕ پَسنٛد آمُت تہٕ اِنشاء اللہ کٔرِو تُہۍ بیٚیہِ چَنلہِ سَبسکرایب تہِ بیٚیہِ کٔرۍزِ یَتھ وِلاگَس لایِک تہِ تہٕ سَمکھو اِنشاء اللہ بیٚیہِ کُنہِ وِلاگَس منٛز توٚتامَتھ چھُو اللہ حافِظ